فِشریٖز ڈِپارٹمنٹَس منٛز ایز شِکٲرۍ کٲم کران حظ۔ اَسہِ ٲسۍ اَمہِ برونٛٹھ 6 رٮ۪تھ تنخواہ میلان، پَتہٕ حظ کٔر ڈِپارٹمنٹَن اَتھ تنخواہَس منٛز کٔمی تہٕ اَسہِ ٲسۍ دِوان پَتہٕ 3 رٮ۪تھ تنخواہ حظ۔ 3 رٮ۪تو پٮ۪ٹھ گٔے وۄنۍ 4 ؤری اَسہِ، یِمو کوٚر سُہ تہِ بچتھٕے جناب۔ اور یُس یہِ لِسٹ چھُ وۄنۍ آز درٛامُت، اَتھ منٛز تہِ چھِ أسۍ نظر انداز گٔمٕتۍ۔ أسۍ چھِ یَژھان پَنٕنۍ آواز تُہٕنٛدِ وساطت ڈائریکٹر فِشریٖز اور یُس وزیٖر فِشریٖز عبدالغنی کوہلی صٲب چھُ یا وزیٖر موصوف ظہوٗر احمد میٖر صٲب چھِ، أسۍ چھِ یَژھان پَنٕنۍ آواز تُہٕنٛدِ وساطت تِمَن تام واتناوٕنۍ حظ، تاکہِ سانہِ مانٛگہٕ یِہَن پوٗرٕ کرنہٕ۔ اَسہِ حظ چھِ میکزِمم چھِ یِمَن گٔمٕتۍ حظ کم سے کم 20، 20، 30، 30 ؤری حظ۔ مےٚ اوس گۄڈٕ اَتھ منٛز گرینڈ فادر کٲم حظ کران، تَمہِ پَتہٕ اوس میون فادر تہِ شِکٲرۍ پوسٹَس پٮ۪ٹھ۔ تَمہِ پَتہٕ چھُس بہٕ تہِ کران، مےٚ تہِ گٔے 10 ؤری حظ جناب۔ أسۍ حظ چھِ سیٖزنَل، اَسہِ ٲسۍ 6 رٮ۪تَن ڈیوٹی تھاوان حظ وَندَس جناب۔ پَتہٕ ٲسۍ أسۍ دِوان تَتھ پٮ۪ٹھ 6 رٮ۪تھ تنخواہ، تَمہِ پَتہٕ دوٚپُکھ 3 رٮ۪تَن چھِ ڈیوٹی دِنۍ، پَتہٕ ٲسۍ 3 رٮ۪تَن ہُنٛد تنخواہ دِوان حظ۔ وۄنۍ کوٚر یِمو سُہ تہِ بچتھٕے، وۄنۍ چھِنہٕ أسۍ تِم 3 رٮ۪تھ تہِ دِوان کِہیٖنۍ، 4 ؤری گٔے اَسہِ تِم 3 رٮ۪تھ تہِ نِنسٕے۔